پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز چھُ ریاست جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس خٲطرٕ خاص دۄہ۔ آز چھُ برہان وانی سُنٛد دۄہ۔ آز چھِ نہ صرف ریاست بلکہ ریاستہٕ نٮ۪بر، آزاد کٔشیٖرِ، پٲکِستان تہٕ دُنیاہس منٛز ییٚتہِ ییٚتہِ تہِ کٲشِرۍ روزان چھِ، تِم چھُ برہان وانی سُنٛد شیٚیِم وہرٕ ووہر اتھ یژھِ تہٕ پژھِ تحت مناوان کہِ أمِس تہٕ جملہ شہداہن ہٕنٛدِس یُس مُقدس مِشن چھُ، تتھ آبیٲری کرنہٕ خٲطرٕ روزِ پرٛٮ۪تھ سُترِس پٮ۪ٹھ یہِ جدوجہد جٲری۔ برہان وانی سٕنٛدِس اتھ دۄہس چھُ یومِ مزاحمت تہِ ناو دِنہٕ آمُت، تِکیازِ یہِ چھُ سُہ علامت یُس زن بھارتس پٮ۪ٹھ دباو طٲری کٔرِتھ چھِ اور ییٚمۍ برہان وانین پننہِ شہادتہٕ سۭتۍ تہٕ تمہِ برونٛہہ تہِ پننہِ جذبۂ آزٲدی سۭتۍ کٲشرٮ۪ن نوجوانن منٛز اکھ نوٚو جذبۂ حریت پٲدٕ کوٚر، ییٚمۍ سٕنٛدِ تحریکِ مزاحمتن کٔشیٖرِ ہٕنٛدِ تحریکِ آزٲدی اکھ نوٚو لرِ پھیُر دیُت۔ اور یِہوٚے وجہ چھُ کہِ بھارتی حکوٗمت، بھارتی پرشاسن، بھارتی میڈیا، تِم ٲسۍ اتھ پٮ۪ٹھ مُسلسل واویلا کران روزان۔ یِہوٚے وجہ چھُ کہِ برہان وانی سٕنٛدِ شہادتہٕ پتہٕ ہرگاہ بظٲہِر بھارتس یہِ باسیٛاو کہِ تٔمۍ کوٚر اکھ قلعہٕ فتح، مگر دوٚیمہِ طرفہٕ یُس أمۍ سٕنٛدِ شہادتہٕ پتہٕ لچھِ بدٮ۪ن لُکن ہُنٛد جنازس منٛز شرکت کرٕنۍ، سُہ چھُ امہِ کتھِ ہٕنٛز ٹاکارٕ دلیٖل کہِ کٲشُر عوام چھُ برہان وانی سٕنٛدِس مِشنس پٮ۪ٹھ کاربند۔ بظٲہِر ہرگاہ برہان وانی بھارتی فوجن شہید کوٚر، مگر برہان وانی چھُ کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز زِندٕ۔ برہان وانی سٕنٛدِس مٲدانِ کارزارس منٛز آسنس دوران تہٕ تٔمۍ سٕنٛدِ شہادتہٕ پتہٕ ساسہٕ بٔدۍ بچہِ چھِ کٔشیٖرِ منٛز تِم، یِم تھنہٕ پیٚیہِ تہٕ یِمن ماجو برہان ناو تھوو۔ اوے چھُ گاٹلن ہُنٛد یہِ ونُن کہِ برہان وانی چھُ واقعی اکھ مزاحمتٕچ علامت بھارتس خلاف، مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام یتھ لور بلان چھُ۔ برہان وانی سٕنٛزِ وتہِ پٮ۪ٹھ پٔکِتھ أمۍ سٕنٛدِ شہادتہٕ پتہٕ بیٚیہِ ہتہٕ بدٮ۪ن نوجوانن ہُنٛد پننٮ۪ن زوٚن ہُنٛد نذرانہٕ پیش کرُن چھُ امہِ کتھِ ہٕنٛز ٹاکارٕ دلیٖل کہِ کٲشُر نوجوان چھُ اتھ کتھِ پٮ۪ٹھ کمر گٔنٛڈِتھ کہِ مےٚ چھُ برہان وانی سٕنٛدِس مُقدس مِشنس آبیٲری کرنہٕ خٲطرٕ پننِس زُوس گِنٛدُن تہٕ یہِ سودا چھُنہٕ میانہِ خٲطرٕ درٛوگ کینٛہہ۔ خٲر، برہان وانی سُنٛد شیٚیِم وہرٕ ووہر چھُ بھارتس یہِ پٲغام دِوان کہِ دیوارس پٮ۪ٹھ لیکھِتھ پٔرِن بھارتی حُکمران کہِ دہہِ نے شیٚیہِ چھُ تِمن کٲشرِس عوامس حقِ آزٲدی ہُنٛد موقعہٕ فراہم کرُن۔